Subscribe to our YouTube channel and press the bell icon for latest updates. Namokchat rap karun. Yaar kaise hain aap log? Swagat chhu tai back phirma bemal takoran mans yat jan naav chhu tamokchat rap karun. Aaj tai osu tai boojme rapper rap ch kara tim chhu godna nashe charas wagar kya chhi chawan tam bodu chhu tim rap kara. Magar rappers badlo sorry trend. Aaj chhi yim te rapper chhu na tim chhu god so kakas ni jiji ratna tamokchat tim studio tam putus kara recording. Why agar tohe mas kaise khabar aise ki rap kya go rap ch train word r a p ye bhi matlab ch rhythm and poetry khair bujho to ye ke liye pat minute ye ch rap at ka ch rhythm to ye ch poetry jal ki hum waqt brum aise na kaise rap bozan patel ka jhoot hosna ta ban yana so daba ye ch zare ladai bozan. Finally, Ghost song release yet look best of risk in the Zarkaro. Yet the now to Titty. Yet the now to Unity. Yeah, Billy, you could hear. Care me was booming Unity, Matlab go. Yak Johot. Magar, you had rap song, Boozish Chimabasan, Unity Ladai. MK Gwanathi do us alag, Dushman alag. Money Unity to Chat Chakai. وہاں اگر اس اہم نظر سے وچھو نا یونٹی گئی کیا یونٹی مطلب گو لکن پھکلا دان یہ آج تم لکن پھکلا دان یمو لکو یہ بنو یمو لکو یہ ات مقام تین واتن آج چی تم لکن ونان پھکلا یم لک پھکلا چھنا آسان تم چھن بوزن یوان کہین تہ کیاز کی تم لک چھ امس پانس ستی آسان خیر ات چھ سوئے پرین کہاوت گمس ید بانس کھوان تد بانس کران زد تہ وچھو پان تہ آج تم نی لکن ونان پھکلا دیمو لکو یہ بنو بوزن تلا یمو نہ سانگ بناونس پت اپوئے مقصد سگل لکن ہاو یونٹی مگر یونٹی چھ ہی نہ کوئی ایم کر گڈ نہ دوس الگ دشمن الگ ما اگر کہ دپ نہ می یونٹی گئی کیا بدب دوس تہ پان سی سی تہ دشمن تہ پان سی سی یار وی آن کی لک سوچان زی یہ روسٹ کر بکس سہ ونکس یتس بڑس مقام پہ یار سہ تیل تتنس یل تم تہ بنو کھان یل تم تہ کور کن استعمال یہ یوٹیوب یہ سوری جائز بیس اکس ویڈیو سن پان تہ ونان یہ کہین تہ پرسنل اٹیک آسان یہ جسٹ فار فن و اگر سہ ہس روسٹ کرت یار تکو کس روسٹ کرت بی ہیٹ کرنے کہین تہ ضرورت سہ اسر بوائے بتس قشر بوائے ہیٹ کرنے کہین تہ ضرورت بس اکس کرو سپورٹ سہ روزان بہتر ویڈیو چھ یوتھ کی خیر وی کرو ویڈیو سٹارٹ تو وچو تموک چت کت کن ریپ کر یار تہ سہ پرین کہاوت بوزم ایک تیر سے دو شکار انسان یہ تہ کی کران سہان پنہ فائدہ خاطر ریپ کرنس ست پلو تہ کنان تھی وچو اپر کت کن ہاؤن زن لال چوک ریڈ وول پلو کنان امس وٹھان پانچ روپین ہند ایل پی سی واڑ گومت تمی کنت اس باقین ویڈیو مز یوتھ نبر کڑان اگر تک کنس سمجھ آو نا بہ دپ تہ یہ ونان یہ ونان تماش جری مین کتھن گمس مے خری پھکل دن یار اگر تہ مز یہ لرکس کنس سمجھ آنا مہربانی کرو سو کمنٹن من ضروری ونکس تم لکن ونان پھکل یمو لکو یہ بنو خیر یہ غلطی بکسس کی یہ غلطی اس آرٹسٹ یہند لرکس یہ غلطی تہذی یار بیک پھر ون بہت یہ ونان تم لکن پھکل یمو لکو یہ بنو وی آسو تھی سوچان یہ ونان اس ہیٹ کرو یار ہیٹ کرنے کہین تہ ضرورت یہ غلطی امچ کی یہ غلطی لرسٹ یم لوک یت نا ہوٹ تو نہ لوٹ مے باسان اس سانگس ووکلسٹ تو لرسٹ نا سہ گڈن سل کاک دکان پہ دہن روپین تموک چھ آمت تم پوت سٹوڈیو گومت ریکارڈنگ کرنے یار بس آز گو یوتھ ایٹ لاسٹ دپ بہ تہ اکی کت یہ ونکس لکن الزام دان مے ہسا زنگ کڑان مے پت کنت لمان یار کہین تہ پت کنت لمان ونکس یتنس سہ کنس ہند وجہ ست ٹھک تم کی لک استعمال ہرٹ تہ گئے.
وٕنکیٚس کَرِ ژےٚ کانٛہہ روسٹ ژےٚ پٮ۪ٹھ بَنایہِ ویٖڈیو کانٛہہ یار وۄنۍ دَپیٚکھ ژٕ یِم چھِ مےٚ پَتھ پَتھ لَمان یِم چھِ مےٚ زَنٛگہٕ گَڑان یار ایسا بِلکُل نہیں ہے تہٕ بَس میٲنۍ چھِ یِہے رِکویٚسٹ اَکھ أکِس کٔرِو سَپوٹ تہٕ ہیٹ مہٕ کٔرِو سپرٛیڈ کِہیٖنۍ تہٕ لَو بٲگرٲیِو اِنشاء اللہ گژھو أسۍ کامیاب باقٕے اگر تُہۍ ویٖڈیو آنا پَسنٛد تیٚلہِ کٔرِو ویٖڈیو دَبا کے لایِک بیٚیہِ کٔرِو ویٖڈیوَس کوٚمٮ۪نٛٹ بیٚیہِ کٔرِو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر بیٚیہِ اگر تُہۍ چَنلہِ پٮ۪ٹھ چھُو نہٕ نٔے تیٚلہِ یُس تۄہہِ مَنٛگٕنۍ وۄزُل بَٹَن چھِنہ أتھۍ یِوان یَتھ سَبسکرٛایب چھِ لیٚکھِتھ یُتُے اَتھ سۭتۍ دَبٲوِن یا کھۄر سۭتۍ دَبٲوِن سَبسکرٛایب گژھِ گژھُن تھینک یوٗ ہے ژٕ ہا چھُکھ بَڑٕ بے عقل ہے مےٚ دَپ ژٕ وَنَکھ خبر کیٛاہ ژٕ ہَکھ بے عقل ہے ژےٚ کٔرِتھ پریشان ہے